مگر بہٕ چھُس دَپان، کیٛازِ گٔے نہٕ تِم دُعا قبوٗل؟ سۄ کَتھ چھِ مےٚ تۄہہِ کَرٕنۍ۔ اَمہِ خٲطرٕ چھُ سٲیِل، ییٚلہِ یِم وۄنۍ عرض آز کوٚر، نہ حظ، مےٚ حظ چھُ یِتھ پٲٹھۍ مسلہٕ۔ اَتی ترٛٲوٕن وۄنۍ چشم بند، دوٚپنَس، میانہِ نبی، یا نہِ مےٚ، تِکیٛازِ یِمن بچن پٮ۪ٹھ گژھٕ نہٕ بہٕ بوج بنُن، یِمن بچن چھُ میانہِ سۭتۍ پریشٲنی، یِم چھِم نہٕ تھوٚد ہٮ۪کان مٔنٛزۍ تُلِتھ۔ اچھا، اوسُم نہٕ ییٚتٮ۪ن کانٛہہ، نہ حظ، کتہِ روزٕ بہٕ وضوٗ یا رسول اللہ، کتہِ روزٕ بہٕ یتھ حالتس منٛز، یا کِتھ پٲٹھۍ کرٕ بہٕ تھوٚد تہٕ باقٕے چیٖز، یِم سٲری چیٖز ؤنِتھ، یہِ چھُنہ سٲیِل۔ تُہۍ چھِو حظ یہِ؟ وٕچھِو وۄنۍ کیٛاہ گوٚو۔ دَپان، یا مےٚ آز عرضی کٔر، تام گوٚو دروازس دستک۔ مےٚ حظ ووٚن ییٚتی، من هو علی الباب، ہے، کُس سا دروازس پٮ۪ٹھ؟ دَپان، اورٕ گٔے آواز، بہٕ حظ چھُس مول چون، بہٕ حظ چھُس باب صٲب چون۔ حضرت، ژٕ کیٛاہ کرنہِ؟ شاہ عبدالرحیٖم دہلوی رحمت، ژٕ کیٛاہ کرنہِ آکھ؟ تۄہے چھُو انتقال گوٚمُت۔ دوٚپُن، ژٕ کھول دروازٕ۔ ہتہٕ حظ، ییٚلہِ بہٕ تھوٚد آسہٕ ہا ہٮ۪کان ؤتھِتھ، تہٕ تیٚلہِ بیٚہمہٕ ہا بہٕ یَتھ بِسترس پٮ۪ٹھ۔ تُہۍ چھِو حظ یہِ؟ اَتہِ حظ گوٚو وۄنۍ دروازٕ پانے یَلہٕ، یہِ ژاو اندر۔ ژٕ کیٛاہ حظ کرنہِ آکھ؟ دوٚپُس، ژےٚ چھَتھ کٔرمٕژ اُکُن پنٕنۍ یِم کھۄر۔ ژےٚ چھُے اُکُن کرُن پنُن کلہٕ۔ حضرت، کیٛازِ؟ دوٚپنَس، مےٚ وُچھُے روزٕ منٛز نیران محمد رسول اللہ۔ حضرت، اَتہِ چھُنہ کنیکشن آسان، یہِ ما چھُ تُہنٛدۍ تہٕ میٲنۍ پٲٹھۍ؟ تُہۍ چھِو حظ یہِ؟ حضرت امام جلال الدین السیوطی علیہ رحمہ، تِم چھِ پانے فرماوان، مےٚ ہسا کوٚر 70 یا 72 لٹہِ دیٖدار، مگر کتھ منٛز؟ بیدٲری منٛز۔ اکھ گوٚو خوابس منٛز کرنہِ چشمہٕ وشمہٕ بند، پتہٕ یی آگہٕ۔ مگر تتھ تہِ کۭژاہ بشارت دِژ میٲنۍ نبیَن، گارنٹی، دوٚپُن، شیطان کرِ نہٕ میٲنۍ شکل اختیار کِہیٖنۍ۔ ییٚلہِ خوابس منٛز کانٛہہ ونِوٕ، بہٕ چھُس نبی، سُہ آسہٕ بٕے، بدل آسہِ نہٕ کانٛہہ۔ حتیٰ کہ شیطان ہیٚکہِ یہِ تہِ ؤنِتھ، بہٕ چھُس خۄدا۔ غوث الاعظمس ووٚنُن نا؟ کیٛاہ ووٚننس؟ بہٕ چھُس خۄدا۔ تُہۍ چھِو حظ؟ مگر بہٕ چھُس عرض کران، شیطان ہیٚکہِ نہٕ نبی صٲبٕنۍ مثل بنٲیِتھ، نبی صٲبٕنۍ شکل بنٲیِتھ کِہیٖنۍ۔ یہِ چھِ عظمت، یہِ چھِ شان میٲنِس نبیَس۔ مگر عرض کرٕ بہٕ، ییٚلہِ وۄنۍ آو، اہن حظ، وۄنۍ کیٛاہ کرٕ؟ دوٚپنس، اگر نبی پاک اور اژِ، سُہ وٕچھِ چٲنۍ کھۄر اوکُن۔ یہِ گٔے سانہِ گرٕچ بے ادبی، یِمو تٔمۍ سٕنٛدِس حدیثس دِلس منٛز جاے تہٕ برصغیر ایشیاہس پھِرنوو علمِ حدیث۔ تہٕ یہِ گٔے أمِس سۭتۍ بے ادبی۔ نہ حظ، ژٕ پھِر حظ اوکُن پنٕنۍ امہِ حالہٕ کلہٕ۔ اگر تِم ژاے، تِہُنٛد گژھِ ہا پاے، نہ حظ، میٲنِس نیٚچی سٕنٛدِس کلس پٮ۪ٹھ۔ یِہوٚے چھُ اسہِ خاندانن ہیوٚچھمُت آز تام ادب تہٕ احترام۔ دپان، یہِ ہسا درٛاو میون مول، پہرا گوٚو، دروازس پٮ۪ٹھ گوٚو بیٚیہِ دستک۔ وٕنکٮ۪ن ووٚن مےٚ بیٚیہِ کُس سا چھُ دروازس پٮ۪ٹھ؟ دپان، اورٕ گٔے آواز، انا محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کوٚر مےٚ عرض، مےٚ دوٚپ، یِوان چھُ نبی، مگر اتھ چھُنہ مانراونس لگان نہ طریٖقہٕ۔ سُے چھُ مےٚ عرض تۄہہِ کرُن۔ تٔتھۍ طریٖقس منٛز چھُ اسہِ بِہُن۔ وۄنۍ ییٚلہِ نبی آو صلی اللہ علیہ وسلم، آز أنۍتن یور تہِ تشریٖف، کیٛاہ کٔمی گژھٮ۪س؟ ییٚلہِ وۄنۍ آگہٕ آو، نہ حظ کوٚرُتھ کیٛاہ؟ دپان، کائناتُک نبی ہسا آو، یہِ ووٚتھ۔ وَن حظ میانہِ کنہِ چھُے باخۄدا، ییٚمِس نبی برونٛہہ کنہِ آسہِ، أمِس رُکیٛاہ اوٚش؟ بڑِ وَن۔ تۄہہِ منٛز چھا کانٛہہ گوٚمُت عمرہس؟ حاجس گوٚمُت کانٛہہ؟ حاجس عمرہس اگر تۄہہِ گوٚمُت آسہِ کانٛہہ، عرض کرٕ بہٕ، تٔمِس ترِ سمجھ، تِکیٛازِ مےٚ چھِ یہِ ترٛٹھ پیٚمٕژ یتھ ؤریَس منٛز، اَوٕ موٗجوٗب چھُس بہٕ دپان، تتہِ کِس فراقس منٛز چھُنہٕ انسان پتہٕ نٮ۪بر ہٮ۪کان نیٖرِتھ کینٛہہ۔ اللہ گواہ۔ وٕچھ حظ، تۄہہِ چھو پَے بہٕ کۭتیاہ جتن چھُس کران آز، تۄہہِ آسہِ نہٕ خبر کینٛہہ۔ بہٕ چھُس صدرِ اوقافس الگ فون، رضوی صٲبس الگ فون، یِمن مدرسہ بورڈ کٕمن تام الگ فون۔ بہٕ چھُسکھ دپان، 25 دسمبر پٮ۪ٹھ 25 جنوری تام کٔرۍزیو نہٕ مےٚ آلو تہِ کُنہِ جایہِ کِہیٖنۍ۔ اوٚتام آسہِ تۄہہِ مسلہٕ والُن مےٚ تحریٖکس، یپٲرۍ تۄہہِ خۄش گژھِ مےٚ وٲلِو۔ مگر ییٚلہِ مےٚ یہِ پنُن دۄہ یی، یہِ چھُ مےٚ 5 جنوری پٮ۪ٹھ آز تامتھ دِلس منٛز، نہ حظ کینٛہہ گٔژھِتھ، مرنہٕ یوت گژھٕ نہٕ بہٕ کینٛہہ، تہٕ ٹٕکھ نِمہٕ بہٕ ضروٗری، واتہٕ بہٕ، کیٛازِ اَمی فراقٕچ تڑپ چھَنہٕ اِنسانَس نیران کینٛہہ۔ تۄہہِ منٛز اگر کانٛہہ آسہِ گوٚمُت، یُس مدیٖنہٕ چٮ۪ن جالِیَن وٕچھان، أمِس چھا اوش رُکان؟ ہتہٕ حظ کوٗت سنگ دِل ٲسِن یہِ۔ وٕچھ، یہِ کیٛازِ چھُ وَدان؟ أمِس چھِنہٕ پٮ۪وان پَنٕنۍ تِم سٲری اَتٕرۍ یاد۔ أمِس چھِ پٮ۪وان گۄناہ، غلطی، خطا، سٲری چھِ أمِس یکدم پٮ۪وان یاد۔ وٕچھِو، پَتہٕ کیٛاہ چھُ یہِ وَنان؟ یہِ چھُ دَپان، یہِ چھُ سُہ نبی، یُس میٛانہِ خٲطرٕ صُبح شام اوس أچھ ہٲرۍ ہٲرۍ وَنان، اے میٛانہِ رۄبا، میون اُمتی، میون اُمتی۔ میٛانہِ نبی، ژےٚ کِتھ پٲٹھۍ کَرٕ بہٕ نظر کہِ مےٚ کۭتیٛاہ غلطی تہٕ مےٚ کۭتیٛاہ گۄناہ چھِ گٔمٕتۍ؟ ییٚلہِ أمِس اِنسانَس چھُنہٕ یاد پٮ۪وان، یہِ ٲسِن خبر کوتاہ تہِ سنگ دِل، رۄبہٕ سٕنٛدِ عظمتٕچ درٕے۔ مےٚ چھُ تَتٮ۪ن وٕچھمٕتۍ تِم حبشِیو، قریباً آسن تِم 2-2 کوینٹل۔ تِمن تہِ چھُنہٕ پنُن پان پانس تام روزان کینٛہہ۔ حضرت، ییٚمہِ ساتہٕ أسۍ رٔٹِکھ تِمو نفرو پانٛژو 10، 15، تِم ٲسۍ نہٕ ترٛاوان برونٛٹھ کُن کینٛہہ۔ حبشی نفر آو اکھ، تٔمۍ لوگ یوٗت چار، دوٚپنس، "ژٕ کیٛاہ ونان مےٚ، ژٕ مہ کر یتھ جالہِ امہِ حالہٕ نالہٕ موٚت کینٛہہ؟ تتہِ چھِ تیٖتۍ آسان یِم پُلسہٕ وٲلۍ۔" دوٚپنس، "بہٕ چھُس عمرِ ییٚتی جیل گژھنہٕ خٲطرٕ تیار، مگر مےٚ کر آسہِ پتہٕ یہِ بیٛاکھ زندگی تہٕ بہٕ یِمہٕ ہا پتہٕ نبی نبی صٲبُن روضہٕ وٕچھنہِ۔ یکدم ییٚتٮ۪ن چھُنہ لیکھِتھ، "الصلاۃ والسلام علیک یا رسول اللہ"۔ أمۍ لگٲو تھپھٕے تٔتھۍ، أمِس چھِنہٕ خبر کۭتیاہ نفر لمان، یہِ چھُنہٕ ہٮ۪کان نیٖرِتھٕے۔ حتیٰ کہِ داوود صٲب اوس مےٚ ونان، مےٚ تہِ چھَنہٕ اتھ جالہِ تھپھ کٔرمٕژ آز تام کینٛہہ، مگر تِہنٛدِ بدولت کٔر اسہِ دۄیو تہِ پتہٕ تتھ جالہِ تھپھ، تِکیازِ بۄنہٕ گٔے جاے یَلہٕ۔ بہٕ چھُس دپان، تیوٗت بوٚڑ نفر، یوٗت انسٲنی جان جوٲنی ٲسِتھ، تٔمِس تہِ روٗد نہٕ تتہِ پانس تام کینٛہہ۔ حضرت، یُس وۄنۍ جالہِ وٕچھِ، معاف کٔرۍزیو مےٚ، قبرِ مُبارک چھِ اندر، یُس وۄنۍ نیٚبٕرۍ جالہِ مُبارکس وٕچھِتھ یا تتھ گرین کلرٕ کِس گُمبدس وٕچھِتھ، ییٖتیٛاہ ییٖتیٛاہ بٔڑۍ اوٚش قطرٕ آسہِ تتھ صحنس منٛز تراوان، ییٚمِس وۄنۍ نبی گرٕ یی تہٕ أمِس کیٛاہ بنہِ؟ وٕچھ حض، یہِ ما ونہِ وۄنۍ یورٕ واپس، مےٚ چھُ یہِ ہُہ تہٕ مےٚ چھُ یہِ۔ أمِس چھِنہ یہِ تہِ خبر کہِ نبیَس چھُ میانٮ۪ن حالن ہٕنٛز۔ تۄہہِ ما گوٚو ژیر؟ یہِ کتھ بوٗزِو۔ ییٚمہِ ساتہٕ وۄنۍ یہِ آو، أمۍ کیٛاہ کوٚر؟ لاسٹٕچ کتھ چھِ یہِ۔ دوٚپُن، یہِ ہسا ووٚتھ واپس، میٲنۍ نبی علیہ السلامن پِلنٲوٕس دستِ مُبارک۔ وَلہٕ حض، کر حض تھپھ۔ دوٚپنس، ییٚلہِ حض یہِ تھوٚد آسہِ ہا وۄتھان، تیٚلہِ کتہِ بُلاوہتھ یا رسول اللہ؟ اتھ نہ حض چھُنہٕ تھوٚد تُلنس امہِ حالہٕ طاقت کِہیٖنۍ۔ یِتھ پٲٹھۍ چھِنہ أسۍ تہِ پتھر پیٚمٕتۍ۔ وٕچھ حض، تُہۍ ؤنِو، اسہِ چھِنہٕ یِم دٲدۍ کینٛہہ، رۄب بچٲیِن، مگر روحٲنی دود چھُ اسہِ ہر کٲنٛسہِ، تۄہہِ تہِ مےٚ تہِ۔ مےٚ ما آسن تُہنٛدِ کھۄتہٕ زیادَے۔ تُہۍ ؤنِو شاید روحٲنی دٲدۍ کتھ چھِ ونان، تتھ چھِ یِم صوٗفۍ تہِ کران، امام غزالی تہِ، امام جنید بغدادی رحمتہ اللہ علیہ تہِ دپان، روحٲنی دود گوٚو انسانس گۄناہ، چشم بد، کن بُرٕ بوزان، زبان غلطٕے یوت ونان، دلس منٛز حسد، کینہٕ، بغض، یِمن دٲدٮ۪ن کیٛاہ چھِ ونان؟ روحٲنی دٲدۍ۔ اکھ دود گوٚو ڈیکس چھُ، دانہٕ پھوٚل چھُ، باقٕے چیٖز چھُ، کلس چھُ دود، یِم چھِنہٕ روحٲنی دٲدۍ کینٛہہ۔ روحٲنی دٲدۍ گٔے ہُم دٲدۍ۔ تِمنٕے دادٮ۪ن چھُ زیادٕ خطرٕ۔ ییٚلہِ تِم ٹھیٖک آسن، یِمن دادٮ۪ن ہُنٛد چھُنہٕ پرواے۔ وۄنۍ وٕچھِو گوٚو کیٛاہ۔ دپان أمۍ ہسا دوٚپُس، مےٚ چھُے نہٕ اتھ وۄتھان تھوٚد کینٛہہ۔ میون نبی چھُ لمان۔ زُو ووٚدمے یا رسولِ خدایا۔ حضرت، یہِ چھُ سُے نبی یُس پننہِ بیٚنہِ ہٕنٛدِ خٲطرٕ پتھر بیوٗٹھ۔ دوٚپنس، میانٮ۪ن شانن پٮ۪ٹھ تھاو پنٕنۍ پاے مُبارک۔ یہِ چھُ سُہ نبی۔ ییٚلہِ نہ شیما ٲس نہٕ ہٮ۪کان کھٔسِتھ تتھ گُرِس تہٕ اوٗنٹس کینٛہہ، تۄہہِ آسہِ بوٗزمُت شاید۔ أمۍ لیٚمرو پنُن پان یا جسمِ مُبارک، اتھ پٮ۪ٹھ دوٚپنس کھال۔ ادٕ کھٔژ شیما رضی اللہ عنہا تتھ گُرِس یا تتھ اوٗنٹس۔ وۄنۍ چھُ مےٚ عرض کرُن، یِمے نبی چھِ بۄن لمان، اتی چھُس دپان، وۄتھ حض تھوٚد، تُلُن نہ تھوٚد، روٚٹُن نہ پانس سۭتۍ۔ از تہِ چھِ یِمن دۄن کتھن ہٕنٛز امہِ حالہٕ نشاندہی۔ از، تمہِ دۄہٕچ کتھ چھُس نہٕ بہٕ کران۔ از تہِ دِناو بہٕ نشاندہی، چھِ از گژھان دۄنوٕنی خاندانن منٛز، بوزناو۔ دپان، أمۍ ییٚلہِ یِتھے پٲٹھۍ پانس سۭتۍ روٚٹ، وٕچھِو، یُس 9 ؤرین تھوٚد وۄتھِ نہٕ کینٛہہ، یکدم راتھ کیُتھ گوٚو ٹھیٖک۔ ییٚتہِ چھِوا سٲری؟ أمۍ آسیا نیایی لوگمُت کِنہٕ نہ؟ نہ، بڑِ پایہِ ؤنِو۔ یہِ آسیا گُمنڈ ہٮ۪تھ، تکبر ہٮ۪تھ، کِنہٕ سٲیِل بٔنِتھ؟ وٕچھِو وۄنۍ کیٛاہ گوٚو۔ ییٚلہِ وۄنۍ ٹھیٖک گوٚو، دپان، یوٗت چھُس ودان دوشے نازن کُن رسوٗلِ خدایس صلی اللہ علیہ وسلم۔ مگر أنٛدرۍ پیوم یاد، عاشقن چھِ کتھ، دوٚپُن، أنٛدرۍ پیوم یاد۔ مےٚ دوٚپ، پگاہ زن دوٚپ مےٚ، ژٕ کٔمۍ کوٚرُکھ راتھ کیُتھُے ٹھیٖک؟ نہ طبیٖبا کانٛہہ، نہ ڈاکٹرا کانٛہہ، نہ کُنہِ جایہِ شفا خانہ، تہٕ ژٕ کٔمۍ کوٚرُکھ راتھ کیُتھُے ٹھیٖک؟ دوٚپُن، مےٚ دوٚپ، وۄنۍ کتھ چھُ مےٚ پتھ کنۍ تھاوُن؟ بہٕ نِمہٕ یَکھ کتھ تہِ رسوٗلِ خدایس پرٛژھِتھ۔ میون نبی چھُ کران تاجدارِ کائنات۔ بہٕ چھُس، حضرت، بہٕ چھُس ییٚمہِ عقیٖدُک، خبر مےٚ دی پنُن اُستاد معٲفی یتھ کتھِ، تِکیازِ تصحیح چھِ گژھان پران پران، یتھ کتھِ دی مےٚ یہِ معٲفی۔ بہٕ چھُس نہٕ یہِ زانٛہہ ونٲنی کہِ نبی أنِن روضہٕ پٮ۪ٹھ تشریٖف تہٕ پتہٕ أژِن یور أکِن گام، پتہٕ یِیِن یتھ محفلہِ منٛز۔ نہ، نہ، بہٕ چھُس دپان، أسۍ چھِنہٕ اتھ لایق کہِ تِم انن تشریٖف۔ بہٕ چھُس یُتُے ونان کہِ تِم کٔرِن تتہِ روضے پاک منٛزے نظر، تتہِ چی نظرِ عنایت۔ اسہِ اگر تِژٕے ہن تہِ نبی دِیہِ، اسہِ چھِ سۄ تہِ کٲفی واللہ۔ کائناتُک نبی علیہ السلام فرماوان، مےٚ ووٚنمس، ادٕ ژٕ کیازِ گابریوکھ؟ یِمو تُلۍ یِم دستِ مُبارک، یِمو کوٚر ریشہِ مُبارکس یی، اتہِ درٛاے زٕ موے مُبارک رسوٗلِ خدایہِ سٕنٛدۍ۔ حضرت، تِم دوٚپنس، تِم تھاو اتھس کٮ۪تھ۔ اہن حض، وۄنۍ کیٛاہ کر تِمن؟ دوٚپنس، بس، ییٚلہِ صُبحس وۄتھکھ، اگر کانٛہہ تہِ دپی، ٹھیٖک کٔمۍ کوٚرُکھ؟ دٔپۍزٮ۪س، مےٚ اوس پنُن در دِل نبی آمُت، مےٚ اوس پنُن دِلبر آمُت۔ بیٚیہِ کُس حض چھُم در دِلا یُس ییٚتہِ مےٚ ٹھیٖک کرِ ہا؟ مےٚ حض اوس آمُت۔ اگر وۄنۍ ژھانٛڈی ثبوٗت، تیٚلہِ ہٲوزٮ۪س موے مُبارک زٕ۔ وۄنۍ کیٛاہ گوٚو؟ تہِ بوٗزِو۔ دپان، ییٚلہِ بہٕ صُبحس ووٚتھُس، اما اتہِ چھُنہٕ کُنی۔ بہٕ چھُس ژھانٛڈان یپٲرۍ تہِ، یپٲرۍ تہِ، اتہِ چھُنہٕ کُنی۔ اتھ چھُ لیکھان اعلیٰ حضرت، الٹی ہی چال چلتے ہیں دیوانگانِ عشق، آنکھوں کو بند کرتے ہیں دیدار کے لیے۔ تُہۍ تہٕ بہٕ چھِ وٕچھان، تُہۍ چھِو مےٚ وٕچھان، ادٕ چھِو سۭتۍ یِوان۔ تِم چھِ وٕچھان، مگر آسان چھِ تِم خبر کتہِ۔ یہِ چھُ عشقانہ۔ کانٛہہ عاشقی حالت۔ أمۍ کیٛاہ کوٚر وۄنۍ؟ دوٚپُن، مےٚ ییٚلہِ دوٚپ، وۄنۍ کُس، وۄنۍ کیٛاہ کرٕ؟ أتی لگووُن وۄنۍ رٲبطہٕ، وٕچھ کیُتھ چھُ، کنیکشن وٕچھ کیُتھ چھُ۔ أتی آلو۔ نہ حض، تِم کتہِ تھٲے تِم، یِم بہٕ دُنیاہس ہاو، یِم بہٕ سٲیلن ہاو، یِم بہٕ پرٛژھن والٮ۪ن ہاو۔ سیوٚد ووٚننس، دوٚپنس، مےٚ ٲس پتہ ژٕ گژھکھ صُبحس کھڑا، ژٕ آسکھ خۄش، تِم ما یِنَے پتھر لاینہٕ، تِمن گژھِ ہا بے ادبی، ژےٚ گژھی نہٕ پتہٕ یہِ برداشت کینٛہہ، ژٕ کرہاکھ تتھ پٮ۪ٹھ تہِ واویلا۔ اوے ووٚنمے، تِم تھٲیی مےٚ فلٲنۍ جایہِ۔ دوٚپُن، مےٚ تُل تھوٚد، مےٚ ہسا کٔڑ موے مُبارک نٮ۪بر۔ سبحان اللہ، بہٕ اوسُس بہٕ پتہٕ ییٚلہِ تُہۍ کتھ بوٗزِو، از تہِ چھُ گُلزار صٲب تِمن دۄنوٕنی موے مُبارکن ہٕنٛز زیارت یِوان کرناونہٕ۔ اکھ محدث خاندان گرِ، بیٚیہِ جامع مسجد دِلہِ اندر۔ تِمنٕے دۄن موین ہٕنٛز۔ حتیٰ کہِ مےٚ نابکارن کٔر تِمن دۄنوٕنی موے مُبارکن ہٕنٛز زیارت۔ اتہِ چھُ محدث خاندان دِلہِ، تتھ چھِ کیٛاہ تام ونان، مےٚ چھُنہٕ یہِ ذہنس منٛز ناو کینٛہہ۔ بیٚیہِ جامع مسجد دِلہِ اندر یِمنٕے دۄن موین ہٕنٛز، یِم أمِس دِتِن۔ تہٕ یہِ چھُ ٲخٕر کتھ، بہٕ پرٕ مولوٗد شریٖف۔ تُہۍ چھِوا ییٚتھۍ؟ بس سٲیِل بناونہٕ خٲطرٕ اوسُس بہٕ عرض کران۔ اعلیٰ حضرت زٲنِو، عظیم المرتبت الشاہ امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ وٕچھِو، اوے ووٚنمو نا، یہِ تڑپ چھَنہٕ پتہٕ ترٛاوان۔ یہِ یُس مےٚ تنوٗ چھُ وَنان، ییٚلہِ مدیٖنہٕ نفر چھُنا وٕچھان، از چھُو تۄہہِ یہِ تمنا خۄدا سوزِ ہا نا، یِہوٚے چھُنا؟ مگر پتہٕ بنہِ یہِ تمنا، مےٚ سوزِ ہا نا وۄنۍ بار بار۔ وٕچھِو بار بارس منٛز کیٛاہ گوٚو۔ اعلیٰ حضرت درٛاو بریلی شریٖف پٮ۪ٹھ، دوٚپنس، میانہِ نبی، از یِمے نہٕ بہٕ دیٖدار بغٲر۔ أسۍ ما چھِ یہِ کرنہِ گژھان؟ أسۍ چھِ دپان، کر وٕچھو جٲلۍ، کر وٕچھو پہاڑ، کر وٕچھو کوہِ احد، کر وٕچھو جنگِ کۄس تام کربلا، پتہٕ وٕچھو فلٲنۍ فلٲنۍ۔ اَسہِ چھِ یِمے چیٖز۔ مگر ییٚلہِ عاشق گژھِ، أمِس چھِنہٕ یِمن چیٖزن پٮ۪ٹھ نظر۔ أمۍ ووٚن سیوٚدُے، دوٚپُن، کاش، بہٕ کاش، از یِمہٕ بہٕ نبی صٲبُن دیٖدار کٔرِتھ۔ حضرت، 10 دۄہ چھِس، کٔژ دۄہ؟ 9 دۄہن چھُ گُلزار صٲب بیٚہوان أتی۔ فیاض، کیٛاہ تام چھُ أمِس ناو، مےٚ چھُنہٕ یاد یہِ ذہنس منٛز یِوان کینٛہہ۔ تٔمۍ وٕچھنٲے سۄ جگہ، ییٚتٮ۪ن اعلیٰ حضرت علیہ رحمان اوس تشریٖف تھوٚمُت۔ تِکیٛازِ یِم ییٚتِکۍ چھِ پاکستانٕکۍ اَسہِ عاشق واشق گژھان، تِمن منٛز چھُ کُس تام اوسمُت تَمہِ دۄہ سۭتۍ۔ پتہٕ چھُ تٔمۍ ہوومُت پننِس مُریٖدس کتٮ۪ن اوس اعلیٰ حضرت زارٕ پار کران رسوٗلِ خۄدایس صلی اللہ علیہ وسلم۔ تہٕ پتہٕ ہوو اَسہِ سُہ ییٚمۍ ٹوٗر اینڈ ٹرٛیولز وٲلۍ سۄ جاے، دوٚپُن، مےٚ اوس پاکستانُک نفر اکہِ دۄہ، تٔمی ووٚن، دوٚپُن، تُہۍ چھِوا سُنی بریلوی؟ مےٚ اوس اوا، دوٚپُن، ییٚتٮ۪نٕے اوس یہِ اعلیٰ حضرت تشریٖف تھاوان، أتھۍ روضس نزدیٖک۔ پتہٕ ییٚلہِ اتٮ۪ن بیوٗٹھ، 9 دۄہ گٔے، 10ہِم راتھ آیہِ، مےٚ دوٚپ، اَسہِ کیٛاہ چھُ بنُن؟ بڑِ ؤنِو۔ پتہٕ چھِ، پتہٕ کرٕ نہٕ بہٕ یہِ تشریح وشریح زارٕ پار وارٕ پار، پتہٕ چھُو تۄہہِ پانس تام۔ آسِوٕ خۄش لگِوٕ، کٔرِہُس امہِ حالہٕ زارٕ پار تِتھ پٲٹھۍ۔ وٕچھ حض، مےٚ ما چھِ پتہ تۄہہِ کٔمِس کیٛاہ چھُو ضروٗرت، یہِ ما چھِ کٲنٛسہِ پَے۔ ہاں، مےٚ چھِ اَکٕے چیٖز ضروٗرت، یا پیٖر صٲبٕنۍ رِہٲیی تہٕ بیٚیہِ پننہِ خٲطرٕ اصلُک ہدایت، یِم چھِ مےٚ چیٖز ضروٗرت۔ باقٕے نہٕ رۄپیہِ وۄپیہِ، باقٕے تپٲرۍ چھِ اَسہِ اللہ تعالیٰ ہن کٔرمٕژ یٲری۔ تہٕ پتہٕ چھُو تۄہہِ پانس تام تۄہہِ کیٛاہ کیٛاہ آسہِ ضروٗرت، تُہۍ مٔنٛگزیو پانس۔ صحیح چھُنا؟ أمۍ کوٚر وۄنۍ أتی عرضی، یہِ چھُ 10ہِم دۄہ ٲخٕر، پگاہ چھُ واپس یُن۔ نٔیِم چھِ أتھۍ 10ہمہِ رٲژ چھَنا وۄنۍ تشریٖف تھوو اعلیٰ حضرتن۔ وۄنۍ ٲس أمِس پتہ، یِتھ پٲٹھۍ نہ اَندِ نہ اَتہِ، أمۍ لیوٚکھ، وہ سوئے لالہ زار پھرتے ہیں۔ شاید تۄہہِ ما آسہِ یہِ نعت بوزنومُت کٲنٛسہِ۔ ییٚلہِ یہِ نعت اعلیٰ حضرتن لیوٚکھ، أتھۍ منٛز چھُ اکھ مِصرع، تجھ سے ہزار کتے پھرتے ہیں۔ أتی اتھ شرح لیکھان مراد آبادی، محمد نعیم الدین مراد آبادی رحمۃ اللہ علیہ۔ یِم چھِ لیکھان اتھ شرح أتھۍ شعرس، دپان اعلیٰ حضرتن ہسا ووٚن رسوٗلِ خۄدایس، نبی میانہِ، مےٚ چھَنا تِمن ہونٮ۪ن منٛز تہِ گرٛٮ۪نٛد، یِمن ہونٮ۪ن ژٕ منٛگنہٕ بغٲرٕے دۄہس ہتہِ ہتہِ لٹہِ پنُن یہِ والضحیٰ روے اوسُکھ ہاوان۔ یعنی مدیٖنہٕ کٮ۪ن ہونٮ۪ن۔ یہِ چھُ، اتھ کیٛاہ چھِ ونان وۄنۍ؟ سٲیِل بنُن، مانراوُن، آر انُن۔ ییٚمہِ ساتہٕ یہِ کلامٕے یوت گوٚو، اعلیٰ حضرت علیہ رحمہ فرماوان، غنودگی گٔے طٲری، جلوٕ گر گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپنس، تیرا یہ والضحیٰ روئے دیکھ کر بھول پڑا یہ رضا۔ پتہٕ کتہِ ووٚننس وۄنۍ وہ سوئے لالہ زار پھرتے؟ یعنی اورٕ یورٕ کتہِ چھُ پھِران، اورٕ یورٕ دربٕدر پھِرُن نہ، باقٕے اورٕ یورٕ نہ۔ وۄنۍ کیٛاہ حض گوٚو؟ دوٚپُن، وۄنۍ ییٚلہِ مےٚ چون روے وُچھ، بس اعلیٰ حضرت حض ووٚتھ۔ حضرت لیوٚکھتھس کیٛاہ؟ دوٚپنس، تیرا، مےٚ چھُنہٕ یہِ شعر زبٲنۍ یاد کینٛہہ، مگر کٲشُر ہٮ۪کو بہٕ ؤنِتھ۔ دوٚپنس، چانہِ والضحیٰ رویی زیارت کرنہٕ ووت اعلیٰ حضرت یتھ، اوے ما اوس حسان بن ثابت صبحس تہٕ شامس مسجد نبویس منٛزٕے بیہوان، صرف نعت خوٲنی کران کران۔ تہٕ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، یہِ چھُ عرضی، یہِ چھُ سٲیِل بنُن۔ ییٚلہِ وۄنۍ تۄہہِ منٛز کٲنٛسہِ تہِ، وٕچھ حض، اکھ گٔیے گۄناہ، تِم چھِ اَسہِ آلریڈی۔ بیٛاکھ گوٚو، اَسہِ چھُ یہِ تمنا ہن پھین، اَسہِ دی نا دیٖدار۔ دیٖدار رسوٗلِ خۄدا سُنٛد۔ صُبحس شامس چھِنہٕ أسۍ کران صرف آہوزٲری، کران چھا کِنہٕ نہ؟ پتہٕ اتھ آہوزٲری منٛز چھُ وۄنۍ تۄہہِ پنُن پان بناوُن سٲیِل۔ لاسٹٕچ کتھ چھو یہِ۔ اگر نٮ۪برٕ کنہِ، تۄہہِ کیٛاہ چھُ ناو؟ بشیر احمد۔ اگر أمِس نٮ۪برٕ کنہِ سٲیِل یی، پتہٕ کرِ روب 5، 10، سٲیِل بیٚیہِ چھُ وَن، روب 5، 10 کرِ، پتہٕ دَپٮ۪س 50 رۄپیہِ دِ، دی سا؟ نہ، بڑِ پہن ؤنِو۔ اچھا، 10 رۄپیہِ دی سا؟ کتن؟ ہتو، اکھ گٔے 10 تہِ میانہِ۔ بیٚیہِ چھُکھ روب تہِ کران مے۔ یہِ طریٖقہٕ چلیا؟ وۄنۍ زن ووٚن تٔمۍ یُتُے، بہٕ چھُسے عیال وول۔ حضرت، کمر چھُ مےٚ پھُٹمُت، بہٕ حض چھُس یہِ زٔمیٖنس لٲرِتھ۔ اگر حض ژٕ میٲنۍ بوزکھ نا، یِتھ پٲٹھۍ حض یِمے ژےٚ بہٕ ہٹا کٹا مانہٕ، تِکیازِ پنُن دود ما حض ہٮ۪کہٕ بہٕ بٲیِتھ کٲنٛسہِ کینٛہہ۔ وۄنۍ اگر ژٕ بوزکھ، یہِ حض چھِ مےٚ پتہ، بشیر صٲبا، ژٕ تہِ ہیٚککھ نہٕ تھوٚد ؤتھِتھ ییٚتہِ، ژٕ تہِ کرکھ نہٕ امہِ حالہٕ نٮ۪بر نیرنٕچ کوٗشش کینٛہہ۔ تہٕ بیٚیہِ اگر ژےٚ بہٕ 10 منٛگے، ژٕ حض دِکھ تیٚلہِ 20۔ یہِ مےٚ شُرٮ۪و دادِ چھُ گوٚمُت، خاندارنہِ ہٕنٛدِ دادِ گوٚمُت، گرِ دادِ گوٚمُت، پننہِ امہِ حالہٕ زندگی گُزارنہٕ کہِ دادِ چھُ گوٚمُت۔ أمۍ کیٛاہ ووٚن بشیر صٲبس؟ بڑِ پہن ؤنِو۔ بشیر صٲب چھُ دپان، أمِس چھِ نہٕ 20 کینٛہہ، تو أمِس کیٛاہ نیرِ 20ن؟ أمِس دِمو 50 بِچٲرِس، أمِس دِمو 100 بِچٲرِس، أمِس دِمو باقٕے۔ مگر أمِس سٲیلس کیٛاہ چھُ تگان انناوُن؟ ؤنِو، أسۍ چھا آر انناونہٕ خٲطرٕ کِنہٕ نہ؟ بڑِ پہن ؤنِو۔ تُہۍ چھِو مےٚ باسان تھٔکۍ مٕتۍ آز دۄہس خبر کتہِ۔ أسۍ چھِنہ آرٕے انناوان۔ مےٚ مٲنِو تُہُنٛد ٹایم زیادٕ۔ أتی سۭتۍ کرو أسۍ مولوٗد شریٖف سٹارٹ۔ مگر تُہۍ گٔژھِو تیار امہِ خٲطرٕ۔ مےٚ گژھِ نہٕ بیٚیہِ پیوٚن ونُن کینٛہہ تۄہہِ منٛز کُس کیٛاہ چھُ منٛگان۔ نہ، تۄہہِ چھُو پانس منٛگُن اپٲری۔ اکھ چھُو تۄہہِ پننہِ بستی خٲطرٕ منٛگُن، بیٚیہِ چھُو تۄہہِ پننِس ییٚمِس بشیر صٲبس اہنٛدِ خٲطرٕ تہِ منٛگُن، ییٚمہِ گرٕ خٲطرٕ تہِ منٛگُن۔ ہاں، یِم تُہۍ مےٚ تام تھٲیِو تہٕ یا شاہ صٲبس تام تھٲیِو، گُلزار صٲبس تام، مصباحی صٲبس تام، أمِس تام تھٲیزیو نہٕ۔ تِکیٛازِ ییٚتہِ چھُنہٕ سوٚش ووٚش کرن وول کانٛہہ۔ سان ونہو بہٕ گۄڈے، سوٚش کرن واجیٚنۍ ذات چھِ خۄداے سٕنٛز ذات۔ تۄہہِ چھُو پانس منٛگُن، پنُن پان بہتر بناوُن۔ حضرت، یتھ کلامس دیٖزیو معٲفی، ییٚلہِ صدیق اکبرس تیُتھ أنٛدرٕ حال اوس، تیٚلی ہیوٚت نبیَن مٲلۍ۔ معاف کٔرۍزیو مےٚ۔ ییٚلہِ یہِ اوس بلال حبشی تیُتھ، تیٚلی آو حبشہٕ پٮ۪ٹھ تہٕ میٲنۍ نبیَن بنوو مسجدِ نبیُک۔ بڑِ پہن ؤنِو۔ ییٚلہِ یہِ اوس فارسُک سلمان تیُتھ، تیٚلی ہیوٚت میٲنۍ نبیَن مٲلۍ۔ پانے چھُنہٕ ییٚتہِ بنان کانٛہہ، معاف کٔرۍزیو مےٚ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ یوٚتام نہٕ پننِس پانس تہِ تُہۍ سٲلا کٔرِو، أنٛدرٕ نظر دِیِو، ہے، دِل سنبھٲلِو، رُت پان بنٲیِو، تیٚلہِ کتھ چارٕ لگہِ غوث الاعظمس یہِ وننس، یہِ چھُ مُریٖد میون؟ تُہۍ چھِوا ییٚتہِ؟ ہے نہ مٲلۍ۔ تُہۍ گٔے ناراض مےٚ باسان۔ ییٚلہِ نہٕ تۄہہِ منٛز تہِ کانٛہہ پیٖر ویٖر آسہِ، سُہ دی مےٚ معٲفی۔ پیٖر ویٖر اگر کانٛہہ، سُہ دی مےٚ معٲفی۔ مگر پیٖر تہِ چھُ تٔسی نظر ترٛاوان، ییٚمِس منٛز أنٛدرٕ رٹنُک بانہٕ۔ اچھا، مےٚ ؤنۍ تو، ژوٗرس دوٚپ غوثِ پاکن، یہِ بنیو۔ اہن، ییٚلہِ سُہ ژوٗر اوس، تٔمِس کِتھ پٲٹھۍ یی ابدٲلی حالت؟ تُہۍ چھِوا یہِ؟ دٔپِو، کہیں نہ کہیں چھِ غوثِ پاکس کتھ تام کِرنہِ کُن نظر ٲسمٕژ، کتھ تام حالس کُن نظر۔ اگر بہٕ أہنٛدِس بانس دِمہٕ ژوٗرٕ پٮ۪ٹھ ابدالیتُک تہِ، قطبیتُک تہِ، ولایتُک تہِ بانہٕ، پرواے چھُنہٕ، أمِس منٛز ییٚپہِ۔ یہِ چھُ یپراونہٕ خٲطرٕ تیار۔ تتھ ووٚن میٲنۍ خۄداین، تۄہہِ کیٛاہ کٔرِو ییٚتہِ زور وور؟ دوٚپُن، لا یکلف اللہ نفسا الا وسعها۔ دوٚپُن، کٕہٕنۍ کرِ نہٕ کینٛہہ، یوٚتام کانٛہہ انسان آسمانس تہِ کھسہِ، یوٚتام نہٕ اللہ تعالیٰ سُنٛد یژھُن تتھ منٛز آسہِ۔ کوٗتاہ چھُ خۄدایس أمِس دیُن، تیُتُے کرٮ۪س۔ کوٗتاہ آسہِ أمۍ سُنٛد بانہٕ، تیُتُے کرِ۔